دِلشاد مصطفیٰ صٲب، یِمن کرو گُزٲرِش، یِم کرن پنُن کلام عنایت۔ دِلشاد مصطفیٰ صٲب۔ صاحبِ صدور، السلام علیکم۔ حالانکہ بہٕ چھُس میزبانن منٛز، تہٕ بہٕ کرٕ شعر زٕ ژور حسینیاتس پٮ۪ٹھ، اگر تُہُنٛد اجازت آسہِ۔ شعر چھُ، چون دۄکھ اسہِ روٗد للوُن یا حسین، چون دۄکھ اسہِ روٗد للوُن یا حسین، بادشاہ ٲسِتھ تہِ پرژھیوٚن یا حسین۔ چون دۄکھ اسہِ روٗد للوُن یا حسین، بادشاہ ٲسِتھ تہِ پرژھیوٚن یا حسین۔ چون دۄکھ اسہِ روٗد للوُن یا حسین، بادشاہ ٲسِتھ تہِ پرژھیوٚن یا حسین۔ شعر چھُ، چٲنۍ معصوٗم روٗدۍ الاتش کران، چٲنۍ معصوٗم روٗدۍ الاتش کران، اوس دٔریاو زن تہٕ وُچھوُن یا حسین۔ تہٕ شعر چھُ، حق تہٕ بٲطِل پرٛٮ۪تھ ژِہِس منٛز جلوٕ گر، حق تہٕ بٲطِل پرٛٮ۪تھ ژِہِس منٛز جلوٕ گر، از تہِ گوٚژھ تۄہہِ ہیوٗ اکھا یُن یا حسین۔ حق تہٕ بٲطِل پرٛٮ۪تھ ژِہِس منٛز جلوٕ گر، از تہِ گوٚژھ تۄہہِ ہیوٗ اکھا یُن یا حسین۔ عملہِ ہُنٛد مدرس چھُ بس کرب و بلا، عملہِ ہُنٛد مدرس چھُ بس کرب و بلا، چھے نجاتٕچ وتھ تہٕ ژھانٛڈُن یا حسین، چھے نجاتٕچ وتھ تہٕ ژھانٛڈُن یا حسین۔ چون دۄکھ اسہِ روٗد للوُن یا حسین، بادشاہ ٲسِتھ تہِ پرژھیوٚن یا حسین۔ شُکریہ۔ جزاک اللہ۔